اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد فورتھ کلاس اردو ٹیٖچر حبیب اللہ ڈار، UPS اُجرٕ پٮ۪ٹھ۔ پیارے بچو، آز چھِ أسۍ نٔو لیسن پرٕنۍ، ییٚمیُک ناو چھُ شیخ العالم رحمتہ اللہ علیہ۔ تُہۍ تہِ کھُلٲیِو یہِ پنٕنۍ کِتاب، اوکُن دِیِو دھیان۔ آز چھِ أسۍ پرُن شیخ العالم رحمتہ اللہ علیہ کا اصلی نام نور الدین تھا۔ دَپان شیخ العالمس یُس ہسا پنُن اصل ناو چھُ، سُہ اوس نور الدین۔ لوگ انہیں نُندٕ ریشی، نور الدین ولی، علمدار کشمیر اور شیخ العالم رحمۃ اللہ علیہ کے ناموں سے پکارتے ہیں۔ دَپان لوٗکھ ہسا چھِ شیخ العالمس واریاہو ناوو سۭتۍ زانان، یتھ منٛز اکھ ناو چھُ أمِس نُندٕ ریشی، نور الدین ولی چھُس بیٛاکھ ناو، علمدار کشمیر چھُس بیٛاکھ ناو، اور شیخ العالم رحمۃ اللہ علیہ، یہِ چھُس بیٛاکھ ناو۔ یِمو ناوو سۭتۍ ہسا ٲسۍ لوٗکھ أمِس آلو پِلو کران۔ آپ کے آبا و اجداد کشتواڑ کے راجا تھے جو بعد میں کشمیر چلے آئے۔ آبا و اجداد چھِ أسۍ وَنان پنٛنٮ۪ن جدن، یَتھ منٛز بٕڈِ بب، نانۍ یا تِمَن ہُنٛد مول موج آسان چھِ۔ دَپان اوس، یِم ہسا ٲسۍ کشتواڑٕکۍ راج۔ راج چھِ وَنان تِمَن، یِم بادشاہت کرن وٲلۍ آسان چھِ۔ دَپان یِم ہسا ٲسۍ پَتہٕ ٲرمٕتۍ کوٚت؟ کٔشیٖرِ۔ سلر سنز اسی راجا خاندان کے چشم و چراغ تھے، جو نامور عالم دین سید حسین سمنانی رحمۃ اللہ علیہ کے ہاتھوں مسلمان ہوئے۔ دَپان سیلر سنز ہسا ٲسۍ اَمی خاندانُک، ییٚمہِ خاندانُک شیخ العالم چھُ، اَمی خاندانُک ہسا ٲسۍ سیلر سنز، یِم ہسا مُسلمان بنیمٕتۍ ٲسۍ۔ عالمِ دین، یُس ہسا عٲلِم اوس کَمیُک؟ دیٖنُک، اِسلامُک۔ تٔمِس اوس ناو سید حسین سمنانی۔ أمۍ سٕنٛدِ اَتھٕ ہسا ٲسۍ تِم مُسلمان بنیمٕتۍ۔ بعض لوگوں کا خیال ہے کہ سلر سنز یاسمن رشی کے ہاتھوں مسلمان ہوئے۔ دَپان اَڑٮ۪ن لوٗکَن ہُنٛد خیال ہسا چھُ، یِم ہسا سلر سنز ٲسۍ تہٕ تِم ہسا گٔے مُسلمان یاسمن رشی ہٕنٛدیو اَتھو۔ ایمان لانے کے بعد سلر سنز کا نام شیخ سالر الدین رکھا گیا۔ دَپان ییٚلہِ ہسا یِمو ایمان اوٚن، اِسلام کوٚر قبوٗل، تہٕ دَپان اَمہِ پَتہٕ ہسا یِمن سیلر سنن ہُنٛد ناو ہسا بدلووُکھ کَتھ منٛز؟ شیخ سالار الدین رکھا گیا، یِمن ہسا تھووُکھ یہِ ناو پَتہٕ۔ اور ان کا نکاح سدرہ نام کی ایک پاک باز خاتون سے ہوا۔ دَپان یِہُنٛد نکاح ہسا سپدیو أکِس زَنہِ سۭتۍ، یَس ناو اوس سدرہ، یہِ ہسا ٲس پاک خاتوٗن اکھ، أمِس سۭتۍ سپدیو أمِس نکاح۔ یہ خاتون سدرہ موج کے نام سے مشہور ہے۔ دَپان یُس ہسا یہِ زٔنۍ چھِ، یہِ ہسا گٔے اَکہِ ناوٕ سۭتۍ مشہوٗر، یَس ناو اوس سدرہ موج۔ اَمہِ ناوٕ سۭتۍ ہسا گٔے یہِ مشہوٗر۔ تہٕ پیارے بچو، یَتھ آز آف لاین کلاس منٛز پٔر اَسہِ نٔو اکھ لیسن، ییٚمیُک ناو شیخ العالم رحمتہ اللہ علیہ۔ تہٕ انشاءاللہ نیکسٹ آف لاین کلاس منٛز پکو أسۍ اَمہِ نِش برٛونٛہہ کُن۔ تیٖتِس کالس بِہِو خۄدایس حوالہٕ۔